السلام علیکم غنی کاک، ٹھیٖک پٲٹھۍ چھُوا؟ اَصٕل پٲٹھۍ چھُوا؟ گَرٕ بار چھا سورُے ٹھیٖک؟ ژےٚ سۭتۍ ٲسٕم کَتھِ رَژھا اَکھ کَرٕنۍ ضروٗری۔ ییٚتہِ نٕے کَروا کِنہٕ گَرِ کَرو؟ وعلیکم سلام احمد کاکو، وۄنۍ ہاو لَگیو ٹھیٖک ہو چھُس، گَرٕ بار تہِ ہاو چھُ ٹھیٖک، ژٕ اوسکھو پانہٕ ٹھیٖک، تۄہہِ چھُوا گَرٕ بار سورُے ٹھیٖک؟ اگر کینٛہہ خصوٗصی کَتھ چھِ تیٚلہِ کَرو گَرِ، اگر کینٛہہ معموٗلی کَتھ چھِ تیٚلہِ وَن تہٕ ییٚتی۔ اہن لَگیو ٹھیٖک ہو اوسُس غنی، گَرٕ بار تہِ ہاو چھُم ٹھیٖک۔ ناو یہِ ہاو چھے واریاہ زیادٕ خصوٗصی کَتھ، ییٚتٮ۪ن ناو ہٮ۪کو یہِ کٔرِتھ کینٛہہ۔ اَدٕ احمد کاکو، کینٛہہ ناو چھُ پَرواے، ییٚلہِ ییٖژ خصوٗصی کَتھ چھِ۔ وَلو تیٚلہِ پَکہٕ گَرٕ کُنتھٕے، تٔتی یو چَمو چایہِ دامہ تہِ، اَکھتُے یو کَرو کَتھ تہِ۔ احمد کاکا، بیوٗٹھکھا ژٕ اَصٕل پٲٹھۍ؟ تَلو وَن کیٛاہ کَتھا چھِ سۄ، میٛانٮ۪ن کَنَن تہِ کَرتو یہِ خبر۔ غنی کاکو، یِتھ پٲٹھۍ ہو چھِ کَتھ اَکھ، رِشتہٕ ہاو چھُ أکِس جایہِ، تِمو چھُ واریاہ اَصٕل گَرٕ، واریاہ أمیٖر، زٔمیٖن ؤمیٖن، گاڑِ واڑِ۔ ژٕ وَن تہٕ مےٚ، ژےٚ ٲسٕے یہِ کوٗر، تِم ٲسۍ دَپان ؤلۍ تہٕ ؤلۍ یِہُنٛدُے گژھِ کورِ مانٛگنہِ، کیٛاہ چھُکھ ژٕ وَنان؟ تیٚلہِ دِمو گَرَس نظرہ۔ اَدٕ احمد کاکا، کینٛہہ نہ چھُ پَرواے، وۄنۍ ییٚلہِ ژٕ یور اَمے موٗجوٗب چھُکھ آمُت، کینٛہہ نہ چھُ پَرواے، وَلو دِمو وۄنۍ نظرہ وظرہ، وٕچھو کَمہِ آیہِ چھُ گَرٕ۔ بیٚیہِ چھُ اَکھ چیٖز مگر، وٕنیو چھِ یہِ کوٗر تھوڑا لۄکٕٹ پَہمَتھ، بیٚیہِ چھِ وٕنہِ پَران۔ اگر یہِ پَران وَران مۄکلایہِ ہا، پَتہٕ ہا وٕچھ ہاو کیٛاہ کَرِ خۄداے، تیٚلہِ تہِ ہاو دِمو گَرَس نظرہ، تیٚلہِ تھاوو کَتھ رٔٹِتھ۔ غنی کاکا، یہِ ہاو کٔرٕتھ ژےٚ واریاہ رٕژ کَتھ۔ وَلو گَرَس وَرَس ہو دِمو نظرہ، بیٚیہِ کٔرۍ زِ ژٕ یِمَن گَرِکٮ۪ن وَرِکٮ۪ن سۭتۍ کَتھ، گَرِکٮ۪ن ہُنٛد مَشوَرٕ تہِ گوٚژھ بوزُن۔ آ، یہِ ہاو کٔرٕتھ ژےٚ رٕژ کَتھ، گَرِکٮ۪ن سۭتۍ تہِ ہا گوٚژھ کَتھ آسٕنۍ کٔرِتھ۔ آز ما چھُ سُہ وقت لَگہِ ہا، یِتھَے پٲٹھۍ دِمو کٲنٛسہِ پَنٕنۍ کوٗر۔ آز ہو چھُ پٮ۪وان گَرٕ وَرٕ وٕچھُن اَصٕل پٲٹھۍ، ییٚلہِ ٹھیٖک آسہِ، ییٚلہِ پَسنٛد کھَسہِ رِشتہٕ، کینٛہہ نہ چھُ پَرواے، تالہِ پٮ۪ٹھ ہو کَرو أسۍ رِشتہٕ، سُہ ٹٮ۪نشَن نہ ہیٚزِ ژٕ۔ اَدٕ غنی کاک، کر ژٕ گَرِکٮ۪ن وَرِکٮ۪ن سۭتۍ مَشوَرٕ، ژٕ ہاو کٔرۍ زِ دۄہ صحیح، مےٚ کٔرۍ زِ ٹیلی فون تہٕ بہٕ ہا ووتُس۔ اَدٕ کینٛہہ نہ چھُ پَرواے، وٕچھو وۄنۍ یِم تہِ کیٛاہ وَنن۔ نیر گژھ تیٚلہِ ژٕ رۄبَس حوالہٕ، تیٚلہِ ہو کَرَے بہٕ تَمہِ دۄہ ٹیلی فون۔ اچھا تُلہٕ بیٚہو غنی کاکا رۄبَس حوالہٕ، مگر تٔمِس کورِ سۭتۍ تہِ ہاو کٔرۍ زِ مَشوَرٕ، کورِ ہُنٛد مَشوَرٕ گوٚژھُے آسُن ضروٗری۔ سُہ مہ ہےٚ ژٕ کِہیٖنۍ ٹٮ۪نشَن احمدیا۔ سۄ ہاو چھِ میٛٲنۍ کوٗر، سۄ نہ چھِ باقیَن ہِنٛز کوٗر کینٛہہ، پَتہٕ کَرِ اِنکار۔ یہِ تٔمِس بٕے وَنہٕ، سۄ ہاو کَرِ تی۔ نیر تیٚلہِ ژٕ رۄبَس حوالہٕ۔ ہاے مٔٹنہِ، گژھِ خۄش، خۄش خبر أنی مےٚ آز بٔڑ یور۔ تَلَے وَن کیٛاہ آسٮ۪م اوٚنمُت؟ اَے کیٛاہ کر سَے، اما غنیَن کیٛاہ خۄش خبر أنمٕژ؟ أنمٕژ آسٮ۪تھ یِہوٚے مٕسلہٕ دوا۔ نو ژٕ چھُکھ نہ یہِ نٮ۪بر نیران ؤلۍ تہٕ ؤلۍ۔ دۄہے کوٚرُتھ رٲتہِ یی۔ زانٛہہ نہ دِتاوُتھ میانہِ کتھِ سیوٚد جواب۔ دۄہے دۄہے چھکھ پھِرتُر دِوان جواب۔ بہٕ ہا چھُس دپان کر یی سُہ دۄہ ییٚمہِ دۄہ ژٕ سیوٚد جواب دِکھ۔ دپیاے میے، کورِ کیُتھے چھُ آمُت رِشتہٕ، رُت پہمتھ رِشتہٕ۔ ژٕ کیٛاہ چھکھ ونان؟ تو غنیو، ژٕے فرٛاڈ اوسُکھ دۄہے کران۔ آز تہِ مہ چھُتھ کانٛہہ فرٛاڈا کوٚرمُت، ژےٚ مہ وٕچھمُت اورٕ واتلا پاتلا کانٛہہ؟ تۄہہِ راتھ دیُت نہٕ کینٛہہ درٛۄجر دٲرِتھ، ؤژھٕکھ نہٕ تَمہِ درٛۄجرٕ تَل زانٛہہ۔ اَتھ منٛز چھَنہٕ آز رژھا، بہٕ کیٛازِ سونٛچہٕ پننہِ کورِ خٲطرٕ غلط؟ یہِ اوس آمُت احمد کاک، تٔمی دوٚپ، دوٚپُن، یِتھ پٲٹھۍ چھُ اکھ لڑکہٕ، رِشتہٕ ہاے چھُ، دوٚپُن، تِم چھِ اصٕل، خاندان واندان چھُکھ اصٕل، زٔمیٖن ؤمیٖن چھُکھ، گاڑِ واڑِ چھکھ گرِ، دِمو وۄنۍ نظرہ۔ ژٕ کیٛاہ چھکھ ونان، دِموے کِنہٕ نہٕ؟ تو غنی، ناو لگیو مےٚ، ناو چھُے منظوٗر۔ یہِ ہاو چھےٚ مےٚ پران وٕنہِ۔ اہنہٕ کوٚرُتھ تہٕ ییٚمہِ جمشیٖدس أنِتھ تھوڑی وُدار نوش۔ ژےٚ ما چھُے وۄنۍ غرضا یہِ کوٗر تہِ سوزان کُنہِ وُدار گرس؟ نہ کیٛاہ گوٚوُے؟ تِژھ ہِش نوش کتے بنی ژےٚ ییٚمہِ دُنیا منٛز؟ سۄ ہاے چھُ سۄن، سۄنَے چھُ سۄ نۄشہِ بدلہٕ۔ سۄ ہاے چھُ کھسوُن گۄلاب، ژےٚ کیٛاہ ہاے پاے چھے رٲتہِ؟ تو آے سۄ پۄنٛد، تو تھاو تہٕ وۄنۍ اَسہِ ہا پَیی چٲنۍ نۄش۔ مےٚ ناو چھُے رِشتہٕ منظوٗر، ییٚلہِ ژےٚ پانَس آسی گژھُن تہٕ گٔے زِ۔ تَے نَتہٕ کۄسٕے چھَکھ ژٕ؟ مےٚ دوٚپ وۄنۍ کَرَے کَنَن خبر، نَتَے کَرے مےٚ صحیح، ژےٚ وَنی نہٕ بہٕ، بہٕ دِمہٕ پانَے نظر، ژٕ تُلکھ خبر کیٛاہ فِتنہٕ۔ بیٚہے ژٕے، بہٕ ہا دِمہٕ وۄنۍ پانَے نظر اَکہِ دۄیہِ دُہۍ، بیٚیہِ کَرٕ بہٕ أمِس کورِ سۭتۍ تہِ کَتھا، بہٕ ہا وٕچھِ یہِ تہِ کیٛاہ وَنہِ۔ تو نیر نیر غنیہ، کارٕ کُلی چھِتھ نہٕ آز کھٲڑمٕژ ہیوٚر۔ اگرے میون کلہٕ پتھر پیٚیی، بہٕ ناو دِمے یہِ رِشتہٕ کرنہٕ۔ اہن، مےٚ چھےٚ چانٮ۪ن رِشتن پٮ۪ٹھ بھروسہٕ۔ تۄہہِ تاو تۄہہِ وۄنۍ، اَسے پَیی، بہٕ تہِ ہا وٕچھ مےٚ کُس رُکایہِ یہِ رِشتہٕ کرنس۔ اگر کانٛہہ بٕتھِ آو، بہٕ ہا ژھٕنس گردن تھوٚد تُلِتھ۔ اَسے چھِ پَیی، وۄنۍ آیہِ ہٮ۪تھ ژٕ نٔو دٮ۪دا یور مےٚ ہاونہِ، بہٕ چھَسے کیٛاہ تام بَلاے۔ تۄہہِ نیرِ اَسے ژےٚ ہِش بَلاے وٕچھمَژ واریاہ۔ تو تُل تُل غنیہ، وۄنۍ ژَلی پونٛپُر نیٖرِتھ، بہٕ تہِ ہا وٕچھ ژٕ کِتھ کٔنۍ کَرٮ۪کھ یہِ رِشتہٕ، وۄنۍ پھٹی رَگ وَگ۔ تَے نیر نیر، ٹِکہٕ واوجہِ، ٹِکہٕ واوجہِ ہِنٛدۍ پاے چھَکھ اورٕ یورٕ کران، نَکوَڑے چھی ٹِچہِ بۄٹنہِ سۭتۍ پاندرٕے ژٲمٕتۍ۔ نیر ییٚتٮ۪ن، مےٚ ناے ہٲوزِ بُتھ یِمن دۄن ترٛٮ۪ن دۄہن یوت کالہٕ بہٕ یہِ رِشتہٕ کَرٕ۔ نیر ییٚتٮ۪ن، دِژ نہٕ یہِ کینٛہہ ساوُنٛڈ شَل دٲرِتھ، نہ دیُت نہٕ یہِ درٛۄجَر دٲرِتھ۔